ییٚمہِ ساتہٕ کورِ مٲلِس پیغام سوزِ تیُتھ لڑکہٕ یُس دیٖنس منٛز تہٕ اخلاقس منٛز آسہِ رُت، ییٚلہِ کورِ مٲلِس سوزِ پیغام سُہ لڑکہٕ یُس دیٖندار آسہِ، با اخلاق آسہِ، کورِ مٲلِس آو وننہٕ، فزوجوها، پننہِ کورِ کٔرزِ یِتھسٕے لڑکس سۭتۍ نکاح۔ وۄنۍ زن کٔرِو نہٕ، وۄنۍ زن کٔرِو دیٖندارن تُہۍ دکہٕ دِنٕچ کوٗشِش۔ لڑکہٕ اوس اصل، یِہوے ریش چھُم زیٹھرومُت، امہِ سۭتۍ چھُ بٔڑ ہیوٗ باسان۔ لڑکہٕ اوس اصل، گۄڈٕ ہیوٚر چھُس یزار، امہِ سۭتۍ چھُ باسان یِہوے بٔڑ پہمتھ۔ یہِ چھُ کٔشیٖرِ منٛز حالت وٕنکیٚنس۔ فرمووُکھ، یُتھُے با اخلاق لڑکہٕ تہٕ بیٚیہِ با ایمان لڑکہٕ سوزِ کورِ مٲلِس پیغامِ نکاح، یہِ کٔرزیو قبوٗل۔ وۄنۍ زن مانو نہٕ أسۍ دیٖندار لڑکہٕ، دیٖندار گرٕ۔ فرماوان، وَإِلَّا تَفْعَلُوا تَكُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِيضٌ۔ ییٚلہِ دیٖندارن تُہۍ دکہٕ دِیِو، تیٚلہِ روٗزِو تیار، زٔمیٖنس اندر گژھِوٕ فتنہٕ بپا، زٔمیٖنس اندر گژھِوٕ فساد بپا۔ کورِ ژلنیو پانے، لڑکہٕ تھاونیو نہٕ مالٮ۪ن پتہٕے، کورِ تھاونیو نہٕ مالٮ۪ن پتہٕے۔ گژھان چھا؟ گژھان چھا؟ اتھ چھُ وجہ اکھ چھُ یِمن کران لیٹ میریج، یوٚتام یِم 30، 35، 40 چھِ واتان، بیٚیہِ چھُ ژاران چھوٚت تہٕ کرٛہُن۔ زیادٕ مہٕ کٔرِو چھوٚت تہٕ کرٛہُن ژارنٕچ کوٗشِش۔ دیٖندار میوٗل۔ والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين، آمين يا رب العالمين۔ خۄش روز مومنا، دیٖن گوٚو اظہار مبارک۔ خۄش روز مومنا، دیٖن گوٚو اظہار مبارک۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ ترٛےٚ خٲر گٔے یتھ مسجد منٛز وٕنکیٚنس اسہِ یکجا حٲصِل۔ اللہ تعالیٰ کٔرِن یتھ جماعتس پننیو فیوض و برکاتو سۭتۍ مالا مال۔ یِم اسہِ ہم چھِ، غم چھِ، پریشٲنی چھِ، تِمن سارنٕے کٔرِن از رسید پروردگار۔ بیمارن کٔرِن شفایہِ کاملہ تہٕ شفایہِ عاجلہ پروردگار۔ آمین۔ ریکارڈ کٔرۍزیو، مگر لایو کٔرۍزیو نہٕ کانٛہہ۔ اگر کانٛہہ لایو چھُ کٔرِتھ، سُہ کرِ بنٛد۔ ریکارڈ کٔرِو تُہۍ، مگر لایو کٔرۍزیو نہٕ کٕہٕنۍ۔ گۄڈٕنیُک خٲر چھُ، أسۍ چھِ مسجد شریفس منٛز۔ تمام دُنیہٕچو جایو منٛز یۄس رۄبس نزدیٖک محبوب تریٖن جاے چھِ، سۄ چھِ مسجد۔ سۄ چھِ۔ پگاہ ییٚلہِ قیامت گژھِ بپا، قیامت چھِ یِنہٕ واجِنۍ، چھَنہ؟ اَسہِ چھُ ایٖمان۔ دُنیا چھُ فنا گژھن وول۔ کیٛازِ رۄبن ووٚن پانے، "كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام۔" فرموون، پرٛٮ۪تھ کُنہِ چیٖزس چھُ فنا گژھُن، باقٕے روزن واجِنۍ چھِ صرف ذاتِ مقدس حضرت اللہ۔ قیامت ییٚلہِ بپا گژھِ، قیامت گژھِ، از کوٗتاہ چھُ آفتاب دوٗر؟ لچھِ بوٚد میٖل، کرور بوٚد میٖل، چھُنہ؟ آفتاب چھُ زٔمیٖنس نِش واریاہ دوٗر۔ گرم کوٗتاہ؟ اللہ تعالیٰ چھُ بہتر زانان۔ اوترٕ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن رحمتِ باران نٲزِل، گرمی ہٕنٛز شدت گٔے کم، نتہٕ کوٗتاہ گرم اوس۔ سٮ۪ٹھاہ۔ یہِ گوٚو یوٗت ییٚلہِ آفتاب دوٗر، ییٚلہِ وۄنۍ اَکوے میٖل آسہِ آفتاب دوٗر۔ راوی کرن بیان، مےٚ چھَنہٕ پتہ یہِ میٖل چھا زٔمیٖنہِ ہُنٛد میٖل کِنہٕ یہِ چھُ سۄرمہٕ سرٛنجہِ ہُنٛد زیچھر، ییٚمہِ سۭتۍ سۄرمہٕ چھِ لاگان أچھن، یوٗتاہ تتھ سۄرمہٕ سرٛنجہِ چھُ آسان زیچھر، یُتُے چھا میٖل مُراد۔ انسانس گژھِ خوف، اگر بہٕ تھوٚد وۄتھٕ تہٕ میون اتھٕ لگہِ آفتابس سۭتۍ۔ عٲرق کوٗتاہ یی؟ اللہ تعالیٰ چھُ بہتر زانان۔ پروردگار، یتھ جماعتس دیٖزِ تمہِ دۄہ تمہِ گرمی ہٕنٛدِ شدت نِش نجات۔ آمین۔ تمہِ گرمی ہٕنٛز شدت نِش۔ روایتن منٛز آمُت، 70 اتھٕ وسن زٔمیٖنس تل عٲرق۔ کوٗتاہ؟ 70 اتھٕ۔ جواب تہِ ہیٚکِو تُہۍ دِتھ۔ امہِ پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ۔ امہِ پتہٕ رٹہِ یہِ عٲرق، ییٚمِس ییٖژاہ بدعملی حدیثس منٛز ہٲیِتھ، علی قدر اعمالہم۔ ییٚمۍ ییٖژاہ نافرمٲنی، ییٚمۍ ییٖژاہ بدعملی کٔرمٕژ آسہِ، تٔمِس رٹہِ عٲرق تیوٗتاہ، اَڑٮ۪ن گۄرن تام، اَڑٮ۪ن کۄٹھٮ۪ن تام، اَڑٮ۪ن تۄنٮ۪ن تام، اَڑٮ۪ن گردنٮ۪ن تام، اَڑٮ۪ن کرِ اَمے عٲرقٕچ لاکم پروردگار۔ منٛگوس تیٚلہِ دُعا، دپوس، یا رب، ایں احوال ما پیدا مکن۔ یہِ چھُ فارسی، اتھ چھُ ترجمہٕ کرُن، کیازِ فارسی ترِ نہٕ سارنٕے فکرِ۔ دپان چھُس نعت خوان، دپان چھُس مناجات ونن وول، دعا کرن وول، یا رب، ایں احوال ما پیدا مکن۔ پروردگار، مےٚ کٔرزِ نہٕ یِمن حالاتن ہُنٛد شکار، یِمن امے عٲرقٕچ لاکم کرِ پروردگار۔ وۄنۍ کیٛاہ چھُس ونان یہِ دعا کرن؟ وۄنۍ چھُس، یا رب، ایں احوال ما پیدا مکن، تیٚلہِ رحم کن، عفو کن، رسوا مکن۔ رحم کن، عفو کن، رسوا مکن۔ مگر امہِ دۄہ تہِ آسہِ ستہِ قٕسمہٕ کٮ۪ن انسانن رب العالمین سُنٛد سایہِ۔ أسۍ منٛگوس، رۄبا، اسہِ کٔرزِ یِمن ستن خۄش قسمتن اندر شُمار۔ آمین۔ یِمن نہٕ گرمی پورِ، یِمن نہٕ عٲرق نال ولہِ، یِمن نہٕ کُنہِ قٕسمُک تکلیف تہٕ مُصیبت ولہِ نال۔ اتھ تہِ چھُس کرُن زارٕ پار، چھُس نا کرُن؟ اَکھ گوٚو عربی پٲٹھۍ، اللہم اجعلنا منہم۔ پروردگارا، یتھ جماعتس تہِ کٔرزِ یِمن ستن جماعتن اندر جاے۔ یِمن ستن جماعتن اندر جاے۔ بیٚیہِ کرہوس فارسی پٲٹھۍ تہِ زارٕ پار۔ دپوس، الہی رحمت دریائے آمد۔ ژےٚ چھے وسیع رحمت۔ اگر اسہِ گۄناہ گارن تہِ کرکھ یِمن ستن اندر جاے، چٲنِس رحمتس کمی گژھِ نہٕ پروردگارا۔ گژھیا؟ اوے چھُس ونان دعا کرن وول۔ دپان چھُس، الہی رحمت دریائے آمد، از آن یک قطره‌ای ما را تمام است۔ اگر از گژھکھ شُمہل چہِ جامع اہل حدیث مسجد اندر ونن والٮ۪ن تہٕ بوزن والٮ۪ن مہربان، اگر پننہِ رحمتُک اکھ قطرٕ کرکھ نٲزِل، سانہِ وِرگٔمژِ نایہِ میلہِ تار۔ آمین۔ دپان، یِمن ستن منٛز آسہِ اکھ سُہ کُس؟ ورجل قلبه معلق فی المساجد۔ ستھ ہٮ۪کہٕ نہٕ ؤنِتھ گوٚبرو، اکھ بوٗزِو بُزرگو، اکھ بوٗزِو جوانو، یِمن ستن منٛز آسہِ سُہ شخص تہِ، ییٚمۍ سُنٛد دِل آسہِ آسان مسجد سۭتۍ آوُر، یُس فجر پٔرِتھ آسہِ بے قرار، کر واتہِ ظہر تہٕ بہٕ پرٕ ہا مسجد منٛز ظہر۔ ظہر آسہِ پران تہٕ امہِ پتہٕ آسہِ انتظارس، کر واتہِ عصر تہٕ بہٕ پرٕ ہا عصر نماز۔ عصر آسہِ پران تہٕ امہِ پتہٕ آسٮ۪س تڑپ، کر واتہِ مغرب تہٕ بہٕ کرٕ ہا مسجد منٛز مغرب ادا۔ مغرب آسہِ پران تہٕ امہِ پتہٕ آسہِ بے قرار، کر واتہِ عشاء تہٕ بہٕ پرٕ ہا مسجد منٛز عشاء۔ بیٚیہِ آسہِ مسجد اندر کران ذکر و اذکار، بیٚیہِ آسٮ۪س مسجد سۭتۍ لگاو، مسجد سۭتۍ آسٮ۪س محبت، مسجد ہٕنٛدۍ خیال، مسجد آسہِ واتان، مسجد ہٕنٛدۍ یِم ضروٗریات تِم تہِ آسہِ پوٗرٕ کران، پنُن پان آسٮ۪ن تھوٚومُت مسجد ہٕنٛدِس محبتس اندر پیش۔ أمِس دی پروردگار تمہِ دۄہ پننِس سایس اندر جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ نہ یی پیٖر صٲب بغٲر، نہ یی درویش صٲب بغٲر، نہ یی مولوی صٲب بغٲر، نہ یی موج بغٲر، نہ یی مول بغٲر، نہ یی یار بغٲر، نہ یی دوست بغٲر، نہ یی ہمسایہِ بغٲر۔ مگر ییٚمہِ مسجد سۭتۍ آسہِ پنُن رشتہٕ دیُتمُت مضبوٗط پیش کٔرِتھ، أمِس کرِ امہِ دۄہ پننِس سایس اندر جاے پروردگار۔ اس لیے دوٚپ مےٚ، گۄڈٕنیُک خٲر چھُ، أسۍ کتہِ چھِ تشریف تھٲیِتھ؟ مسجد شریفس اندر۔ بیٚیہِ پٔر عصر نماز، دوٚیِم خٲر۔ بیٚیہِ پٔر عصر نماز مسجد شریفس اندر باجماعت۔ قرآن مجیدس چھِ 114 سورہ مبارک۔ کۭتیاہ؟ 114۔ دوٚیمٕے سورہ مبارک چھُ سورۃ البقرہ۔ گۄڈٕنیُک چھُ ترتیب لحاظ سورہ فاتحہ، دوٚیِم چھُ سورۃ البقرہ۔ سورۃ البقرہ اندر کوٚر رب کائناتن بیان، دوٚپُن، حافظوا علی الصلوات والصلاة الوسطی وقوموا للہ قانتین۔ فرمووُکھ، مسلمانو، نمازن کٔرزیو حفاظت، مگر کٔرزیو مٔنٛزمہِ نمازِ خاص حفاظت۔ سارنٕے نمازن کٔرزیو حفاظت، مگر مٔنٛزمہِ نمازِ کٔرزیو خصوٗصی طور حفاظت۔ مٔنٛزِم نماز گٔے دِگر نماز۔ مٔنٛزِم نماز گٔے دِگر نماز۔ دِگر نماز یوت چھےٚ پران کِنہٕ سارے نماز؟ سارے نماز۔ دِگر نماز کیازِ خصوٗصی؟ دپان فرشتن ہُنٛد تبادل چھُ گژھان دۄن موقعن پٮ۪ٹھ۔ یِم روتلہِ ہٕنٛدۍ فرشتہٕ چھِ آسان، تِم چھِ انان تشریف ییٚمہِ ساتہٕ دِگر نماز چھِ آسان۔ یِم دولہِ ہٕنٛدۍ فرشتہٕ چھِ آسان، تِم چھِ نِوان تشریف ییٚلہِ دِگر نماز چھِ آسان۔ ییٚلہِ یِم دولہِ ہٕنٛدۍ فرشتہٕ نیران تہٕ روتلہِ ہٕنٛدۍ فرشتہٕ چھِ پنٕنۍ ڈیوٹی سنبھالان۔ یِم ییٚتہِ پٮ۪ٹھ چھِ فرشتہٕ نیران پیشِ پروردگار، یِمن فرشتن چھُ پرژھان پروردگار، کیف ترکتم عبادی؟ اے فرشتو، ییٚلہِ تُہۍ جامع اہل حدیث شمال اندر واپس درٛایِوٕ، ییٚلہِ تُہۍ پیشِ پروردگار پنٕنۍ قدم تُلِوٕ، مےٚ ؤنۍتو تۄہہِ کتھ حالتس منٛز ترٛٲیوٕ میٲنۍ بندٕ؟ یِم چھِ ونان، أسۍ آیہِ فجرٕ وِزِ تِمن نِش۔ کر آیہِ؟ درٛایہِ کر؟ عصرٕ وِزِ۔ آیہِ کر؟ فجرٕ وِزِ۔ درٛایہِ کر؟ عصرٕ وِزِ۔ یِم چھِ ونان، آتیناہم وہم یصلون، ترکناہم وہم یصلون۔ پروردگار، أسۍ آیہِ فجرٕ وِزِ تہِ تِم ٲسۍ فجر نماز پرنس اندر آوٕرۍ۔ أسۍ درٛایہِ دِگرٕ وِزِ تہِ تِم ٲسۍ دِگر نماز پرنس اندر آوٕرۍ۔ اسہِ وٕچھ تِم یِنہٕ وِزِ تہِ نمازِ گُزار، اسہِ وٕچھ تِم نیرنہٕ وِزِ تہِ نمازِ گُزار۔ اللہ اکبر۔ ییٚلہِ چون تہٕ میون رپورٹ کھسہِ پیشِ پروردگار، یِم ہسا چھِ نمازن اندر یِنہٕ وِزِ تہِ وٕچھمٕتۍ اسہِ، نیرنہٕ وِزِ تہِ وٕچھمٕتۍ اسہِ، ضروٗر گژھِ ژےٚ تہٕ مےٚ خۄش تہٕ رٲضۍ پروردگار۔ گژھِ نا؟ فرمووُکھ، نمازن کٔرزیو حفاظت۔ سُہ کیٛاہ گوٚو، نمازن کٔرزیو حفاظت؟ نمازن حفاظت کرٕنۍ گٔے، نماز پٔرۍزیو پننِس وقتس پٮ۪ٹھ، نماز پٔرۍزیو تِمو آدابو، یِم آداب ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ نماز پٔرۍزیو باجماعت۔ کیٛاہ تھوٚوُ تۄہہِ یاد؟ ییٚتہِ چھُ میٖڈیا، یہِ وایہِ پتہٕ، مگر تُہۍ تھٲیزیو یاد، یِم ییٚتہِ بوزان چھِ، پتہٕ گژھِ ناظریٖنن تہِ انشاءاللہ ییٚمہِ کتھِ ہٕنٛز وضاحت کہِ نمازن حفاظت کرٕنۍ کیٛاہ گٔے۔ نمازن حفاظت کرٕنۍ گٔے، نماز پٔرۍزیو وقتس پٮ۪ٹھ، نماز پٔرۍزیو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ہیٚچھنٲے نماز محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ نماز پٔرۍزیو باجماعت۔ یتھ شیخن ووٚن، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ برونٛٹھ ٲسۍ سُہ رندٕ دِوان تختس، سُہ اوسا صاف گژھان کِنہٕ سُہ اوس مُلُت گژھان؟ صاف۔ دپان، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ دوٚیِم احسان کوٚر ربن، اسہِ پٔر نمازِ عصر باجماعت، نمازِ عصر باجماعت۔ أسۍ چھِ باقٕے وقت تہِ کران وقتس پٮ۪ٹھ پرنٕچ کوٗشش۔ اگر کُنہِ ساتہٕ عذر آسہِ، رۄب ہیٚکہِ معاف کٔرِتھ، مگر بلا شرعی عذر گژھِ نہٕ وقت ڈٔلِتھ نماز، وقت ڈٔلِتھ نماز، وقتس پٮ۪ٹھ گژھِ نماز پرٕنۍ۔ کیازِ؟ یُس نمازن کرِ رٲچھ، تٔمِس چھِ بشارت۔ تٔمِس کیٛاہ چھِ؟ وٕچھ کیٛاہ چھِ بشارت۔ فرمووُکھ، من حافظ علیہا کانت لہ نور و برہان و نجات یوم القیامہ۔ میانیو اُمتیو، شش بوٗزِو، یُس تۄہہِ منٛز نمازن کرِ حفاظت۔ اگر تۄہہِ وۄنۍ پرٛژھوٕ کانٛہہ نمازن حفاظت کرٕنۍ کیٛاہ گٔے، تۄہہِ چھِ ترٛےٚ کتھٕ تھاونہِ یاد۔ کٔژ کتھٕ؟ گۄڈٕنِچ کتھ کیٛاہ چھِ؟ نماز پرٕنۍ وقتس پٮ۪ٹھ، نماز پرٕنۍ تِتھے پٲٹھۍ یِتھ پٲٹھۍ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ نماز پرٕنۍ باجماعت۔ یہِ گٔے نمازن کرٕنۍ حفاظت۔ فرمووُکھ، یِمو نمازن آسہِ کٔرمٕژ حفاظت، یُس تۄہہِ منٛز نمازن کرِ حفاظت، تٔمِس چھِ ترٛےٚ بشارت۔ کٔژ بشارت؟ گۄڈٕنِچ، کانت لہ نور، ییٚمہِ دۄہ واریاہ آسن انہِ گٹہِ منٛز گرفتار، تمہِ دۄہ دی نمازن حفاظت کرن وٲلِس گاش پروردگار۔ گۄڈٕنِچ بشارت، نوٗر دِیَس پروردگار۔ کیٛاہ دِیَس؟ دوٚیِم، و برہان، دلیل دِیَس پروردگار، سند دِیَس پروردگار، و نجات یوم القیامہ، ییٚمہِ دۄہ واریاہ گژھن ناکام، تمہِ دۄہ دی نمازن حفاظت کرن وٲلِس نجات پروردگار۔ ییٚمۍ نہٕ وۄنۍ نمازن آسہِ حفاظت کٔرمٕژ تٔمِس، ومن لم يحافظ، ومن لم يحافظ عليها لم يكن له نورا وبرهانا ونجاة۔ فرماوان، ییٚمۍ نہٕ نمازن آسہِ حفاظت کٔرمٕژ، کینٛہہ دِیَس نہٕ گاش پروردگار، کینٛہہ دِیَس نہٕ دلیل پروردگار، کینٛہہ دِیَس نہٕ نجات پروردگار۔ بیٚیہِ تُلٮ۪س پگاہ، بیٚیہِ تُلٮ۪س پگاہ، پگاہ دٔپِتھ گوٚو قیامت، بیٚیہِ تُلٮ۪س پگاہ قیامت دۄہ پروردگار۔ کمن سۭتۍ؟ فرماوان، بیٚیہِ تُلٮ۪س پگاہ پروردگار ابو جہلس سۭتۍ، ابی بن خلفس سۭتۍ، قارونس سۭتۍ تہٕ ہامانس سۭتۍ۔ یاد تھٲیِو، ییٚمۍ نہٕ نمازن آسہِ رٲچھ کٔرمٕژ، کل اس سے اٹھایا جائے گا، کل اس کو ان بدبختوں میں شمار کیا جائے گا، بدقسمتوں میں شمار کیا جائے گا۔ کل جب حشر ہوگا، جب قیامت بپا ہوگی، تو جس نے نمازوں کی حفاظت نہ کی ہو، جس نے نمازوں کو ضائع کیا ہو، جس نے نمازوں کی کوئی پرواہ نہ کی ہو، کل اس کو جب اٹھایا جائے گا تو ابا جہل کے ساتھ اٹھایا جائے گا، ابی بن خلف کے ساتھ اس کا حشر ہوگا، قارون اور ہامان کے ساتھ اس کو کل قیامت کے روز اٹھایا جائے گا۔ اللہ اکبر۔ دوٚیِم خوشخبری چھِ یتھ مجلس، اسہِ کٔر پروردگارن دِگر نماز باجماعت پرنُک کردار عطا۔ اسہِ پٔر باجماعت دِگر نماز۔ کٔژ بشارت گٔے؟ زٕ۔ ترٛیٚیِم، أسۍ چھِ مجلسِ نکاحس منٛز۔ کتھ منٛز؟ مجلسِ نکاحس منٛز۔ یہِ چھِ شرعی طور سٮ۪ٹھاہ عظیٖم مجلس۔ کیٛاہ چھِ؟ کۭژاہ عظیٖم مجلس؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذی کے حوالے، راوی چھُ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، فرماوان، اربع من سنن المرسلین، ژور چیٖز چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ ژور چیٖز چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ گۄڈٕنیُک چیٖز الحیا، تمام انبیاء کرامن ہُنٛد سُنت چھُ تِم ٲسۍ باحیا، تُہۍ تہِ روٗزِو باحیا۔ ییٚمِس حیا تٔمۍ سٕے ایمان۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، تُہۍ چھِو جوانٕے ییٚتہِ زیادٕ۔ فرمووُکھ، حیا تہٕ ایمان چھُ آسان یکجا۔ حیا تہٕ ایمان چھُ آسان۔ اذا رفع احدهما رفع الآخر۔ اگر دۄیو منٛز اکھ چیٖز چھُ ژلان، دوٚیِم چھُ پانے ژلان۔ امیُک مطلب گوٚو، ییٚمِس حیا روو، تٔمِس روو ایمان۔ یُس حیادار، سُے چھُ ایماندار۔ یُس بے حیا، فرمووُکھ، أمِس روو ایمان۔ تمام انبیاء کرامن ہُنٛد سُنت چھُ گۄڈٕنیُک چیٖز، سنن ترمذی کے حوالہٕ، سٲری انبیاء کرام، سٲری پٔرِو صلوات اللہ تعالیٰ علیہم اجمعین، ٲسوٕ باحیا۔ کیٛاہ ٲسوٕ؟ باحیا۔ تُہۍ تہِ روٗزِو باحیا، تُہۍ تہِ روٗزِو باحیا۔ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم، والتعطر۔ دوٚیِم چیٖز چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ تِم ٲسوٕ عطر ملان، تِم ٲسوٕ مُشُک ملُن کران پسند، تِم ٲسوٕ صفٲیی کران پسند، تِم ٲسوٕ رٕژرٕ سان روزُن کران پسند۔ تِم ٲسوٕ نہٕ پنُن پان دِوان، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، ملہٕ کھور پیش۔ ییٚتہِ ووٚنُکھ، ییٚمۍ نہٕ ؤریَس سرٛانٕے کوٚر، پتہٕ آو یپٲرۍ شُمہٲلۍ کِنۍ، دوٚپُکھ، یہِ چھُ رٔلِتھ۔ کیٛاہ چھُ؟ یپٲرۍ آو، أمۍ ما چھُ سرٛانٕے کوٚرمُت؟ أمِس چھِ یپٲرۍ تہِ مل، یپٲرۍ تہِ مل۔ یکدم گٔیَس میٲنۍ موج تہٕ کوٗر برونٛٹھ کُن، ببو، تَلہ مےٚ وٕچھا، تَلہ مےٚ کیٛاہ دٔلیٖلہ؟ اسہِ دوٚپ، ییٚمۍ نہٕ سرٛانٕے کوٚر زانٛہہ، سُے چھُ رٔلِتھ۔ مگر کتھ سۭتۍ؟ تپالہِ تہٕ مظہرس سۭتۍ۔ تپالہِ تہٕ انبیاء کرامن ہُنٛد سُنت چھِ، تِم ٲسۍ مُشُک ملُن، عطر ملُن پسند کران۔ فرمووُکھ، الطہور شطر الایمان، مسلم شریفُک حدیث۔ فرمووُکھ، الطہور شطر الایمان، والحمد للہ تملأ المیزان، وسبحان اللہ وبحمدہ تملأ ما بین السماء والارض۔ فرماوان، پٲکی چھُ نصف ایمان، پٲکی چھُ۔ پاک ٲسۍزیو روزان، پلو پنُن تہِ ٲسۍزیو تھاوان صاف، جسم پنُن تہِ ٲسۍزیو صاف، ریش پنُن تہِ ٲسۍزیو تھاوان صاف، کلہٕ پنُن تہِ ٲسۍزیو تھاوان صاف۔ وُنہِ چھِ نماز پرٕنۍ، نمازِ خٲطرٕ چھِ شرائط نماز، یعنی ییٚمہِ بغٲر نماز قبوٗلٕے چھَنہٕ۔ تتھ منٛز چھُ جاے تہِ گژھِ صاف آسٕنۍ، پلو تہِ گژھِ صاف آسُن، جسم تہِ گژھِ صاف آسُن۔ اگر جاے ٲس گنٛدٕ، جسم اوس گنٛدٕ، پلو اوس گنٛدٕ، ژٕ پَر تہٕ نفل 10 رکٲژ، فجر پَر تہٕ ژٕ باجماعت، ظہر پَر تہٕ باجماعت۔ اگر نہٕ صفٲیی ٲس، نمازٕے کرِ نہٕ قبوٗل ذاتِ پاکہِ حضرتِ اللہ۔ اس لیے گژھِ صاف روزُن۔ أڑۍ چھِنہ ونان، دپان، یِم ہسا گٔے، دِل گژھِ صاف آسُن۔ بہٕ چھُس نہٕ ونان دِل گژھِ نہٕ صاف آسُن، مگر فٲصلہٕ چھُ گژھان ظٲہِرس پٮ۪ٹھ۔ اگر دِل آسہِ صاف، پتہٕ کرو نہٕ وضوٗہٕے نمازِ خٲطرٕ، نماز آیا؟ دِلے چھُ صاف، وۄنۍ کیٛازِ کرو تیٚلہِ وضوٗ؟ دِل چھُنہ صاف، وضوٗ کیٛازِ کرو؟ دٔپِو، فٲصلہٕ چھُ گژھان ظٲہِرس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ باطن چھُ زانان ذاتِ پاکہِ حضرتِ اللہ۔ ژٕ ہیٚککھا ؤنِتھ ییٚمۍ سٕنٛدِس دِلس منٛز کیٛاہ چھُ؟ بہٕ ہیٚکا ؤنِتھ چٲنِس دِلس منٛز کیٛاہ چھُ؟ دِلُک معاملہٕ چھُ معبوٗدِ برحقس تہٕ بندس درمیان۔ بندٕ یُس حُکم چھُ لگاوان، سُہ چھُ لگاوان ظٲہِرس پٮ۪ٹھ۔ اگر کانٛہہ سرٛانٕے کرِ نہٕ، أمِس ونو گنٛدٕ۔ یُس سرٛان کرِ، مُشُک ملہِ، پلو تھایہِ صاف، أمِس ونو یہِ چھُ صفٲیی پسند، یہِ چھُ صفٲیی۔ اسلامن کُس کوٚر پسند؟ یُس صفٲیی ہُنٛد کرِ اہتمام۔ کیٛاہ کرِ اہتمام؟ صفٲیی ہُنٛد اہتمام۔ انبیاء کرامن ہُنٛد دوٚیِم چیٖز چھُ مشترک، سُہ گوٚو عطر ملٕنۍ، مُشُک ملُن۔ کٔژ چیٖز گٔے؟ ترٛیٚیِم، والسواک۔ سٲری انبیاء کرام ٲسۍ مسواک کران۔ کیٛاہ ٲسۍ کران؟ کیٛازِ تِم ٲسۍ پنُن ٲس تہِ تھاوان صاف۔ واریاہن لرِ چھِ نماز پران، تِمن چھُ ٲسہٕ منٛز نیران بدبوٗ۔ تِم آسان سگریٹ چٮ۪وان، تموک چٮ۪وان، تِم آسان سُہ گُٹکہٕ کران استعمال۔ تِمن لرِ ییٚلہِ نماز پران، کٲشِر پٲٹھۍ چھِ ونان، مےٚ آو کرٛیٚہنہٕ ماز کھٔسِتھ۔ کیٛاہ چھِ ونان کٲشِر پٲٹھۍ؟ مےٚ آو کرٛیٚہنہٕ ماز کھٔسِتھ۔ فرمووُکھ، تمام انبیاء کرام ٲسوٕ کران مسواک، پنٕنۍ دند تہِ ٲسۍزیو صاف تھاوان، پنُن ٲس تہِ ٲسۍزیو صاف تھاوان۔ ییٚمہِ اُمتن اگر پوٚرمُت آسہِ مسلم کتاب الجمعہ، اُمت دٔپِتھ گوٚو یِم مےٚ تۄہہِ وٕنکیٚس برونٛٹھ کنہِ چھُو۔ یوٚت نہٕ دٔپِو سٲرٕے اُمت، اُمت دٔپِتھ گوٚو یِم تُہۍ مےٚ وٕنکیٚس برونٛٹھ کنہِ چھُو۔ اگر تۄہہِ مسلم کتاب الجمعہ آسِوٕ پوٚرمُت، تتہِ چھُ ہٲیِتھ، لولا اشق على امتی لامرتهم بالسواک مع كل صلاة۔ ہرگاہ نہٕ میٲنِس اُمتس گژھِ ہے گِران گوٚب، بہٕ دِمہٕ ہا پننِس اُمتس حُکم، پرٛٮ۪تھ کُنہِ نمازِ سۭتۍ ٲسۍزیو کران مسواک۔ یعنی نمازٕے چھو توٚتام نامُکمل، یوٚتام نہٕ کیٛاہ ٲسِو کران۔ مگر یہِ گژھِ اُمتس گوٚب، اس لیے تھوٚو نہٕ مےٚ یہِ حُکم، مگر پسند کوٚرُم۔ کیٛاہ کوٚرُم؟ یۄس نماز مسواک کران کران یی پرنہٕ، تتھ چھِ درجات زیادٕ۔ یاد تھٲیزیو، یۄس نماز کیٛاہ کران کران یی پرنہٕ، تتھ چھِ درجات زیادٕ۔ پنُن ٲس گژھِ تھاوُن صاف، مگر کٔشیٖرِ گژھِ آسُن دِل صاف، پتہٕ کرِ ناز تہِ۔ پتہٕ چھِ یہِ چٮ۪وان ماہِ رمضانس منٛز ژھٕنان ججیٖرِ آب ترٲیِتھ، پتہٕ دپان بہٕ چھُس آبہٕ بغٲرٕے دامہ دامہ چٮ۪وان ماہِ رمضانس منٛز۔ بیٚیہِ دپان بہٕ چھُس ناشتٕے یوت کران ماہِ رمضانس منٛز، بہٕ چھُس نہٕ بیٚیہِ کانٛہہ چیٖز کران۔ امہِ سۭتۍ چھُنہٕ میانٮ۪ن روزن اثر پٮ۪وان۔ کیا ہو گیا ہے اس قوم کو؟ کتنی بے خبری ابھی بھی نظر آ رہی ہے۔ ماہِ رمضانس منٛز چھُ أکسٕے سِنِس نوٗن یا مسالس مزٕ وٕچھنُک اجازت، سُہ گوٚو تٔمِس زنہِ، ییٚمِس وٲرِوِس منٛز سختی آسہِ، تِم آسنس کالچن لاگان کیٛاہ؟ نیاے۔ کالچن لاگان فتنہٕ تہٕ فساد بپا کرُن۔ تِژھِ خاتوٗنہِ چھُ اجازت، اگر تٔمِس زیٚیہِ پیٚتِس پٮ۪ٹھ نوٗن پیٚیہِ وٕچھُن، پتہٕ ژھٕنہِ نٮ۪بر سۄ تھۄکھ، یۄس امہِ ساتہٕ یِیَس۔ اگر وٲرِوِس منٛز سختی آسٮ۪س، پتہٕ آسنس تِم دپان، لیٚدٕر چھے کم، نوٗن چھُے کم، پھلٲنۍ چیٖز چھُے کم۔ At that time it is permitted, otherwise it is always prohibited. تمہِ ساتہٕ چھُ یہِ اجازت ماہِ رمضانس منٛز، باقٕے چھُنہٕ یہِ اجازت۔ پتہٕ کرِ ناس کانٛہہ۔ فرمووُکھ، تازٕ گنڈٕ کھٮ۪تھ تہٕ تازٕ رُہن کھٮ۪تھ ٲسۍزیو نہٕ مسجد یِوان کینٛہہ۔ امہِ سۭتۍ چھُ واتان فرشتن مگر یتھ قومس چھُ سگریٹ چٮ۪تھ تہِ اجازت مسجد منٛز اژنس۔ اعتکافس چھِ لُکھ بیہوان، ججیٖر تھاوان حمامس منٛز۔ اسہِ یہ ہنسنے کا مقام نہیں ہے، رونے کا مقام ہے۔ اعتکافس چھِ بیہوان گامس منٛز زٕ زٕ ترٛےٚ ترٛےٚ، ججیٖر کتہِ تھاوان؟ دپان بہٕ چھُسی سخ نشہٕ، سخ نشہٕ کھسان مےٚ، اس لیے چھُسی بہٕ شامن افطار مسجد منٛز ییٚلہِ ونان چھِ افطار کوٚرُکھ، ییٚلہِ بانگ چھِ پران، کیٛاہ کوٚرُکھ؟ بانگ۔ تمہِ ساتہٕ گژھِ نہٕ ونُن وقتِ افطار، وقتِ افطار۔ نہ، اسہِ چھُ ہٲیِتھ، ییٚلہِ کھیٚیِو، سُہ تہِ کھیٚزیو بانگہِ پٮ۪ٹھ، ییٚلہِ ترٛٲیِو، سُہ تہِ ترٛٲیزیو بانگہِ پٮ۪ٹھ۔ ییٚلہِ شام واتہِ، غروب آفتاب گژھِ، بانگٕے پٔرزیو۔ یہِ نوٚو کٔرزیو نہٕ انٹروڈیوس اسلامس منٛز، اتھ چھُ منع۔ واریاہ مسلمان چھِ تِم، تِم چھِنہٕ کھٔزٕر کھٮ۪ونٕے گۄڈٕ، تِمو چھُ آسان ججیٖرِ ترٛوومُت بادٕر تہٕ تموک تٮ۪نٛگُل آسان تھٲیِتھ شیٖرِتھ۔ یُتھُے یورٕ گژھن افطار، تِم چھِ گۄڈٕنٮ۪تھ چٮ۪وان تموک۔ تیٖتۍ چھِ تِم نشہٕ وٲلۍ بنیمٕتۍ۔ آز چھُنہٕ وۄنۍ سُے یوت نشہٕ کینٛہہ، آز چھُ گُٹکہٕ، آز چھِ براؤن شُگر، آز چھُ چرس، آز چھُ شراب۔ کۭتیاہ چٮ۪نہٕ وٲلۍ کٔشیٖرِ منٛز؟ 30 لچھ پٮ۪ٹھ 32 لچھ۔ 30 لچھ پٮ۪ٹھ۔ تُہُنٛد علاقہٕ چھا بٔچِتھ؟ بٔچِتھ چھا؟ نظر تھٲیِو شُمال کیو مسلمانو پننٮ۪ن بچن، پننٮ۪ن بچین۔ یہِ اختلاف کٔرِو ختم، حنفی، شافعی، مالکی، حنبلی، یِکوَٹہٕ بٔنِو اتھ دٲدِس دوا ژھارن وٲلۍ۔ آج عبدالرحمان کا بیٹا نظر آ رہا ہے، ہو سکتا ہے کل آپ کا بچہ بھی اس بیماری میں نظر آئے گا۔ سب لوگ اکٹھے اس مسئلے کا حل ڈھونڈیے۔ سب لوگ کلیکٹیولی اس چیز سے اپنے معاشرے کو پاک و صاف کیجیے، ورنہ کل آپ سے اور مجھ سے پوچھ گچھ ہوگی، آپ نے اس بارے میں کیا کیا؟ ژےٚ کیٛاہ کوٚرُتھ اتھ بارس منٛز؟ تِمن کیٛاہ اوس پسند؟ مسواک کرُن۔ کیٛاہ اوسُکھ پسند؟ پنُن ٲس تہِ تھٲیزیو صاف۔ سارنٕے انبیاء کرامن ہُنٛد سُنت چھُ والنکاح۔ سٲری انبیاء کرام ٲسوٕ کیٛاہ کران؟ نکاح۔ تُہۍ تہِ کٔرزیو پننٮ۪ن بچن نکاح یُتھُے تِم بالغ گژھنو۔ یُتھ نہٕ پرٛٲرِو، گۄڈٕ بٔنِن پروفیسر، لیکچرر، گۄڈٕ بٔنِن ہاے کلاس بزنس مین۔ توٚتام چھِ پتہٕ عمر ژلان، سُہ واتان 35 تہٕ 40۔ اس لیے کشمیر میں آج کل آپ کو نظر آئیں گے قریباً قریباً کورِ تہِ تہٕ لڑکہٕ تہِ، یِہُنٛد تعداد چھُ ان تھاؤزنڈز، یِہُنٛد تعداد چھُ ان لیکس۔ لچھن منٛز ہیٚتِن سٲنۍ جوان، یِمن عمر ہیٚژٕن 35 پٮ۪ٹھ 40 گژھٕنۍ، مگر وُنہِ چھُنہٕ تِمن نِکہُک یِوان کرنہٕ انتظام۔ گۄڈٕ چھِ ژاران کٲشِر چھوٚت تہٕ کرٛہُن، وۄنۍ گژھِ آسُن ہُہ چیٖز، وۄنۍ گژھِ آسُن یہِ چیٖز۔ اَسہِ کیٛاہ اوس وننہٕ آمُت ییٚلہِ نکاح ژھانٛڈنہِ گٔژھِو وُچھزیو؟ کیٛاہ اوس وننہٕ آمُت؟ مکان، مکان اوسا؟ دُکان، دُکان ہسا، بینک بیلنس، تِیا، باغ، پوشاک، شکل، جائیداد، یہِ اوس وننہٕ آمُت۔ تتہِ کیٛاہ اوس وننہٕ آمُت؟ فرمووُکھ، "إذا أتاكم من ترضون دينه وخلقه فزوجوه۔" ییٚمہِ ساتہٕ کورِ مٲلِس پیغام سوزِ تیُتھ لڑکہٕ یُس دیٖنس منٛز تہٕ اخلاقس منٛز آسہِ رُت، ییٚلہِ کورِ مٲلِس سوزِ پیغام سُہ لڑکہٕ یُس دیٖندار آسہِ، با اخلاق آسہِ، کورِ مٲلِس آو وننہٕ، "فزوجوه۔" پننہِ کورِ کٔرزِ یِتھسٕے لڑکس سۭتۍ نکاح۔ وۄنۍ زن کٔرِو نہٕ، وۄنۍ زن کٔرِو دیٖندارن تُہۍ دکہٕ دِنٕچ کوٗشِش۔ لڑکہٕ اوس اصل، یِہوے ریش چھُن زیٹھرومُت، امہِ سۭتۍ چھُ بٔڑ ہیوٗ باسان۔ لڑکہٕ اوس اصل، گۄڈٕ ہیوٚر چھُس یزار، امہِ سۭتۍ چھُ باسان یِہوے بٔڑ پہمتھ۔ یہِ چھِ کٔشیٖرِ منٛز حالت وٕنکیٚنَس۔ فرمووُکھ، یُتھُے با اخلاق لڑکہٕ تہٕ بیٚیہِ با ایمان لڑکہٕ سوزِ کورِ مٲلِس پیغامِ نکاح، یہِ کٔرۍزیو قبوٗل۔ وۄنۍ زن مانو نہٕ أسۍ دیٖندار لڑکہٕ، دیٖندار گرٕ۔ فرماوان، "وَإِلَّا تَفْعَلُوا تَكُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِيضٌ۔" ییٚلہِ دیٖندارن تُہۍ دکہٕ دِیِو، تیٚلہِ روٗزِو تیار، زٔمیٖنس اندر گژھِوٕ فتنہٕ بپا، زٔمیٖنس اندر گژھِوٕ فساد بپا۔ کورِ ژلنیو پانے، لڑکہٕ تھاونیو نہٕ مالٮ۪ن پتہٕے، کورِ تھاونیو نہٕ مالٮ۪ن پتہٕے۔ گژھان چھا؟ گژھان چھا؟ اتھ چھُ وجہ اکھ چھُ یِمن کران لیٹ میریج، یوٚتام یِم 30، 35، 40 چھِ واتان، بیٚیہِ چھُ ژاران چھوٚت تہٕ کرٛہُن۔ زیادٕ مہٕ کٔرِو چھوٚت تہٕ کرٛہُن ژارنٕچ کوٗشِش۔ دیٖندار میوٗل، کٔرِو پنُن نکاح، پننہِ کورِ ہُنٛد نکاح۔ میانیو عزیٖزو، أمِس لڑکس آو وننہٕ، یہِ آو وننہٕ کورِ مٲلِس، لڑکس کیٛاہ آو وننہٕ؟ تُنكح المرأة لأربع۔ أکِس کورِ سۭتۍ چھِ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ لمالها، أمۍ سُنٛد مال وٕچھِتھ، ولجمالها، أمۍ سٕنٛز خوٗبصوٗرتی وٕچھِتھ، ولحسبها، أمۍ سُنٛد حسب و نسب وٕچھِتھ، ولدينها، أمۍ سُنٛد دیٖن وٕچھِتھ۔ مگر بہٕ پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم، پانے ٲسۍزیو پران، امہِ سۭتۍ چھُ انعام۔ اکہِ لٹہِ پٔرِو صلی اللہ علیہ وسلم، 10 رحمژٕ کرِوٕ نٲزِل پروردگار، 10 درجات کرِوٕ بلند پروردگار، 10 گۄناہ کرِوٕ معاف پروردگار۔ اگر ژھۄپہٕ کٔرِتھ بیٖٹھوٕ، بخیل لیکھوٕ پروردگار۔ اگر ژھۄپہٕ کٔرِتھ بیٖٹھوٕ، کیٛاہ لیکھوٕ؟ ییٚلہِ درود پٔرِو، تیٚلہِ کیٛاہ کَرِوٕ؟ 10 رحمژ کَرِوٕ نٲزِل، 10 گۄناہ کَرِوٕ معاف، 10 درجات کَرِوٕ بلند پروردگار۔ فرماوان یِم ژور چیٖز۔ گۄڈٕنیُک کیٛاہ گوٚو؟ مال۔ دوٚیِم کیٛاہ گوٚو؟ خوٗبصوٗرتی۔ ترٛیٚیِم کیٛاہ گوٚو؟ حسب و نسب۔ ولدينها۔ ژوٗرِم گوٚو أمۍ سٕنٛدِس دیٖنس سۭتۍ یِوان نکاح کرنہٕ۔ بہٕ پیغمبر، مےٚ وٕچھاو تُہۍ چھِوا بیدارٕے؟ بہٕ پیغمبر صلی اللہ علیہ وسلم چھُس یہِ مشورٕ دِوان۔ بہٕ پیغمبر صلی اللہ علیہ وسلم چھُس یہِ مشورٕ دِوان، فاظفر بذات الدين۔ اگر شکل آسہِ کمزورٕے، کانٛہہ پرواے، اگر مال آسہِ کمٕے، کانٛہہ پرواے چھُنہٕ، اگر حسب و نسب آسہِ لۄکٹُے، کانٛہہ پرواے چھُنہٕ، مگر ترجیح دیٖزِ۔ فاظفر بذات الدين تربت يداك، دیندٲری دیٖزِ ترجیح۔ خاک آلود کر چٲنۍ اتھٕ پروردگار، معنی گوٚو برکت کری عطا پروردگار۔ برکت کری رب عطا، ییٚمہِ ساتہٕ دیندٲری ترجیح دِکھ۔ دیندارسٕے آسہِ پتہ رشتہٕ کیٛاہ گوٚو، دیندارسٕے آسہِ پتہ نکاح کیٛاہ گوٚو، دیندارسٕے آسہِ نہٕ پتہ حقوق کیٛاہ گٔے، دیندارسٕے آسہِ نہٕ پتہ فرائض کیٛاہ گٔے، دیندارسٕے آسہِ پتہ تقویٰ کیٛاہ گوٚو، دیندارسٕے آسہِ پتہ گرٕ بٲژ کیٛاہ گوٚو۔ ورنہ ایک دن نکاح کیا جاتا ہے، دوسرے دن خلع اور طلاق کی بات ہوتی ہے۔ 6 رٮ۪تھ تہِ چھِنہٕ نکاحن نیران، ؤری تہِ چھُنہٕ نکاحن نیران۔ وجہ چھُ آسان، دۄشوٕنی طرفن چھِ آسان دیندٲری ہٕنٛز کمی، دیندٲری ہٕنٛز پتہٕے چھَنہٕ آسان۔ یِہوٚے ہَش کٲنٛٹہ گژھِ آسُن، بیٚیہِ گژھِ نۄشہِ کٲنٛٹہ آسُن، بیٚیہِ گژھِ پیسٹری آسٕنۍ، بیٚیہِ گژھِ ڈبہٕ آسُن، بیٚیہِ گژھن 18 18 سِنۍ آسٕنۍ، بیٚیہِ گژھِ ڈیکوریشن آسُن، بیٚیہِ گژھِ گٮ۪وَن واجِنۍ آسٕنۍ، بیٚیہِ گژھِ گٮ۪وَن وول آسُن، بیٚیہِ گژھِ تُمبکھ نٲر آسٕنۍ، بیٚیہِ گژھِ زنانن تہٕ مردن ہُنٛد اختلاط آسُن۔ لڑکہٕ گژھن زنٮ۪ن پھِرنہِ چاے، زنہِ یِن لڑکن پھِرنہِ چاے۔ مٲنٛزِ راتھ، مٲنٛزِ راتھ، مٲنٛزِ راتھ چھا؟ مٲنٛزِ راتھ چھا؟ یہِ کتہِ أنِوٕ تۄہہِ؟ یہِ کتہِ أنۍ اَسہِ؟ یہِ چھُ اَسہِ غٲرو دیُتمُت۔ کمو دیُتمُت؟ مٲنٛز لاگٕنۍ چھِ لڑکی، سۄ تہِ چھس لاگٕنۍ پننِس کمرس منٛز، پننہِ بیٚنہِ ہٕنٛدِ ذٔریعہٕ، پننہِ ماجہِ ہٕنٛدِ ذٔریعہٕ۔ مگر ہاے، ہاے افسوس، آز چھِ سٲنۍ کوٗر گژھان مُقام، سٲنۍ کوٗر گژھان اسلام آباد تہٕ پہلگام بنگٲلۍ سۭتۍ مٲنٛز لاگناونہِ۔ انا للہ و انا الیہ۔ پتہٕ چھُ تُلان سُہ فراق تھوٚد، سُہ چھُ شانن لاگان مٲنٛز، سُہ چھُ پھیٚکٮ۪ن لاگان مٲنٛز، سُہ چھُ نرٮ۪ن لاگان مٲنٛز۔ بیٚیہِ تہِ دعویٰ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ کیٛاہ ووٚن مےٚ گۄڈٕنیُک سُنت تمام انبیاء کرامن ہُنٛد؟ حیا۔ کیٛاہ ووٚن مےٚ گۄڈٕنیُک سُنت؟ حیا۔ یۄس بنگٲلِس تہٕ بِہٲرۍ سٕنٛدِس دُکانس پٮ۪ٹھ گٔے مٲنٛز لاگنہٕ خٲطرٕ، سۄ چھا حیادار؟ سۄ چھا حیادار؟ منٛزٕ چھَنہٕ آسان دیٖندار بٲیِس پتہٕے، منٛزٕ چھَنہٕ آسان مٲلِس پتہٕے، منٛزٕ چھُ آسان ماجہِ تہٕ کورِ ساز باز۔ انا للہ و انا الیہ۔ مٲنٛز لٲگِن بچی، امہِ خٲطرٕ چھَنہٕ مٲنٛزِ راتھ۔ مٲنٛزِ رٲژ ہُنٛد چھُنہٕ کنسپٹے، ہش کٲنٛٹُک تہٕ نۄش کٲنٛٹُک چھُنہٕ کنسپٹے، رسمن تہٕ رٮ۪واجن ہُنٛد چھُنہٕ کنسپٹے اسلامس اندر۔ اسلام چھُ دپان سُے نکاح چھُ برکت وول یتھ منٛز سادگی آسہِ۔ کیٛاہ آسہِ؟ کیٛاہ آسہِ؟ سادگی۔ سُے نکاح چھُ برکت وول یتھ منٛز کم خرچہٕ آسہِ۔ یتھ منٛز کیٛاہ آسہِ؟ گٔژھتو لڑکہٕ تیار، گٔژھتو بچی تیار، سادگی سان نکاح کرنہٕ خٲطرٕ۔ کٔرتو یہِ ڈیکوریشن بند، کٔرتو گٮ۪ون واجنٮ۪ن ہُنٛد یہِ انُن بند، گٮ۪ون والٮ۪ن ہُنٛد یہِ انُن بند، یِمن 20,000-20,000 ساس، 30,000-30,000 ساس، 40,000-40,000 ساس چھُو دِوان۔ مسجد چھُو أنٛدری کڑان 500۔ مسجد شریف خٲطرٕ کیٛاہ چھُو کڑان؟ أنٛدری۔ خبر أمِس کِتھ پٲٹھۍ سمجھ یِوان أنٛدری 500؟ یہِ چھُنہٕ مےٚ فِکرے تران۔ گٮ۪ون وٲلِس کوٗتاہ؟ گٮ۪ون وٲلِس کوٗتاہ؟ 30,000، 40,000۔ یُس قوم گٮ۪ون والٮ۪ن دی 40,000، مسجد دی 500، سُہ قوم گژھیا کامیاب؟ گژھیا؟ وۄنۍ کیٛاہ دپان رۄب؟ فرماوان، دیٖنس دِیِو ترجیح۔ یِمن کٔرِو مُبارک، اگر یِمو رۄپیہِ منٛز 10 پونٛسہٕ، 20 پونٛسہٕ کوٚر کنٹرول، یِمن کٔرِو مُبارک۔ یِمن چھُ مول اوسمُت دیٖندار، توحیٖد پسنٛد، تٔمِس اوس سیٖرِ الحمدللہ دُکان، تٔمِس چھُ تتہِ اثر گوٚمُت توحیٖدُک۔ اللہ کٔرنس قبر پُرنوٗر، لحد پُرنوٗر، تُہنٛدٮ۪ن امواتن سان۔ لڑکہٕ درٛایس دیٖندار، اگر یِمو رۄپیہِ منٛز 10 پونٛسہٕ کوٚر کنٹرول، مےٚ چھَنہٕ پتہ گرِ کیٛاہ کوٚرُکھ، یوٚتام پتہٕ مےٚ کھٲلِو بارِ۔ واریاہ چھِ پرناوان مسجد منٛز نکاح۔ کیٛاہ پرناوان مسجد منٛز؟ گرِ لاگان گٮ۪وَن وان۔ پتہٕ یِوان مولوی صٲبس فون، "مولوی صٲب، ژٕ حض اوسُکھ شُمہالہِ نکاح پرنہِ۔" مثال حض، آز چھُس نا بہٕ شُمہالہِ، یُتھ نہٕ ؤنِو تۄہہِ کوٚروٕ۔ مثال، "ژٕ حض اوسُکھ فلٲنۍ جایہِ نکاح پرنہِ، ژےٚ حض پوٚرُتھ گنٹس واز، تِمو حض لوگُے گرِ پتہٕ گٮ۪وَن وان، میوٗزِک، تِمو کوٚرُے تتہِ کیک ژٹنُک رسم پیش۔" مولوی کتہِ بیٚیہِ لوٗر ہٮ۪تھ وۄنۍ؟ أمۍ سنبول نکاح، أمۍ ووٚن نکاح کیٛاہ گوٚو، أمۍ دِژ تعلیٖم۔ گرِ کٔرتو تُہۍ غلط، سُہ کھسیا مولویَس؟ سُہ کھسیا امامس؟ امام چھُ دپان حرام چھُ دۄہے حرام، حلال چھُ دۄہے، گٮ۪وُن چھُ حرام، سُہ چھُ دۄہے حرام۔ کیکن ہُنٛد رسم پیش کرُن، پتہٕ شمع أنٛدۍ أنٛدۍ تھاوٕنۍ، پتہٕ آز فنگر پرنٹ رسم انٹروڈیوس کرُن، یہ سب ناجائز تھا، ناجائز ہے، ناجائز رہے گا، کوئی اجازت نہیں دے گا۔ دیٖندارس آسہِ پتہ خاندارِنۍ کیٛاہ گٔے، دیٖندارس آسہِ پتہ خاندار کیٛاہ گوٚو۔ أتھۍ نکاحس چھُ پوچھر، یتھ منٛز دۄشوے دٔرۍ آسن دیٖندار، تِمے چھُ ژوٚک مُدُر کران برداشت، نتہٕ چھُ کالہٕ کران نکاح صُبحن طلاق۔ دیٖندارس آسہِ پتہ، یہِ گژھِ آسُن لڑکہٕ تہٕ لڑکی یکجا، تِمن ونہٕ ہاو۔ تِم ما چھِو تُہۍ اننَے، تِم چھِوکھ تھاوان گرِ۔ کُس لڑکہٕ تہٕ دپان چھُ برونٛٹھٕے تھاوو۔ کٔشیٖر چھِ ونان بیٛاکھ لفظ اتھ۔ ونا؟ ونا؟ کٔشیٖر دپان برونٛٹھٕے تھاوو یہِ دندگ، نعوذ باللہ۔ دپان، یہِ دندگ تھاوو برونٛٹھٕے مۄکلٲیِتھ، پتہٕ گژھِ نہٕ رِستس گژھُن حرجہِ، پتہٕ گژھِ نہٕ کبابس گژھُن حرجہِ، پتہٕ گژھِ نہٕ رسمن تہٕ رٮ۪واجن گژھُن حرجہِ۔ اگر تمے دۄہ کرو نکاح، ییٚمہِ دۄہ لڑکہٕ انہون، پتہٕ تارہو تٔمِس حقوٗق فکرِ۔ لڑکہٕ گرِ بِہِتھ، بہٕ کٔمِس ونہٕ؟ مثال حض، لڑکہٕ گرِ بِہِتھ، مےٚ کٔمِس اوس ونُن؟ سُہ کتہِ؟ پانے کٔرِو خیال، تُہی کٔرِو خیال، مےٚ مت ؤنۍتو۔ یہِ گوٚژھ آسُن لڑکی تہِ، پردٕ گوٚژھ آسُن، اکہِ طرفہٕ گٔژھ لڑکی آسٕنۍ، بیٚیہِ طرفہٕ گوٚژھ لڑکہٕ آسُن۔ پتہٕ ونہٕ ہا بہٕ، حقوٗق کیٛاہ چھِ؟ اے میٲنۍ کوٗرِ، چٲنۍ نٮ۪مازٕے چھَنہٕ توٚتام قبوٗل، یوٚتام نہٕ خاندار آسی رٲضۍ۔ ترٛٮ۪ن شخصن ہٕنٛز نٮ۪مازٕے چھُنہٕ رۄب کران قبوٗل۔ کٔژن ہٕنٛز؟ تِمن منٛز چھِ اکھ زٔنۍ، تِمن منٛز چھِ اکھ، یہِ تہِ چھِ پران دِگر شام سلام پھِران، أمِس چھِ دپان، اسلام نٮ۪مازٕے چھے واپس۔ یہِ چھِ اسلامس پرٛژھان، مےٚ کیٛازِ نٮ۪ماز واپس؟ اسلام چھُ دپان، خاندار چھُے ناراض، یوٚتام خاندار چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ یہِ چھُ اسلامس ونان، مےٚ کتھ پٮ۪ٹھ خاندار ناراض؟ اسلام چھُس دپان، ژےٚ اوسُے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، از ونو ژےٚ اوسُے گیسس پٮ۪ٹھ بتہٕ سیُن چاے، ژےٚ کوٚرُے خاوندن آلو، ژےٚ دوٚپُتھ بہٕ کرٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ یپٲرۍ روٗدُے خاوند گنٹس ناراض، یوٚتام خاوند چھُے ناراض، توٚتام چھے عرشہِ تہِ ناراضگی۔ اگرے میٲنۍ کوٗرِ کانٛہہ تہِ کوٗر، دُنیہٕچ مُسلمان کوٗر، اتھ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ پروردگار۔ لڑکہٕ ژٕ تہِ تھاو یاد، ژےٚ ووٚنُے اسلامن، تیٚلہِ چھُکھ دیٖندار۔ ریشہِ سۭتۍ یوت چھُکھ نہٕ دیٖندار، کلس پٮ۪ٹھ ٹوٗپۍ تھاونہٕ سۭتۍ یوت چھُکھ نہٕ دیٖندار، نٮ۪ماز پرنہٕ سۭتۍ یوت چھُکھ نہٕ دیٖندار۔ دیٖندار چھُکھ تیٚلہِ، ییٚلہِ خاندارِنۍ تھاوین خۄش و خرم، ییٚلہِ خاندارنہِ سۭتۍ پکٮ۪کھ رُت، ییٚلہِ خاندارنہِ دِیَکھ سکوٗن، ییٚلہِ خاندارنہِ دِیَکھ محبت، ییٚلہِ خاندارنہِ دِیَکھ خیر، ییٚلہِ خاندارنہِ دِیَکھ بلٲیی، ییٚلہِ خاندارنہِ سۭتۍ کرٮ۪کھ رُت طریٖقہٕ پیش، تیٚلہِ چھُکھ دیٖندار۔ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ لڑکو منٛز گٔے تِمے لڑکہٕ اصل یِم بااخلاق۔ تۄہہِ مردو منٛز گٔے تِمے مرد اصل یِم بااخلاق۔ مگر وۄنۍ زن آسہِ مردٕ سُنٛد اخلاق کرُن چیک، یہِ کتہِ کٔرِو؟ فرمو، "خیارکم و خیارکم لنسائہم"۔ مردٕ سُنٛد اخلاق ییٚلہِ پرٛزناوُن آسہِ، تیٚلہِ گژھِ أمۍ سٕنٛزِ گرٕ واجنہِ پرٛژھُن۔ اگر گرٕ واجنہِ دوٚپ، "یہِ چھُ مےٚ سۭتۍ رُت"، تہٕ دٔپۍزیو، "یہِ چھُ بااخلاق۔" اگر یہِ برونٛٹھمِس صفس اوس نٮ۪ماز پران، نٮ۪ماز پٔرِتھ اوس گژھان، چایہِ اوس نوٗن کم، بتس اوس کمزوری گٔمٕژ، سِنِس ٲس کمزوری گٔمٕژ، یہِ اوس لیٚکہٕ ژاران، یہِ اوس پام دِوان، یہِ اوس چوب دِوان، اتھ چھُ برونٛٹھمِس صفس نٮ۪ماز پرن وول دیٖندار دیُت نہٕ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ چھُکھ دیٖندار، ییٚلہِ خاندارنہِ سۭتۍ رُت آسٮ۪کھ، کوٗتاہ رُت؟ اذا اطعمت فاطعمہا، ییٚلہِ خاندرٕ پتہٕ پانس کھٮ۪کھ اکھ لُقمہٕ ترٲوزِ پننِس ٲسس اندر، بیاکھ لُقمہٕ ترٲوزِ پننہِ خاندارنہِ ہٕنٛدِس ٲسس اندر، یعنی اکھ میوٚنٛڈ کھیٚزِ پانس، بیاکھ میوٚنٛڈ پِلنٲوزِ پننہِ خاندارنہِ۔ اگر ییٚتہِ پِلناوو شُمہٕ حالہِ سٲلی، حالات روزِ نا ٹھیٖکٕے؟ ٹھیٖکٕے روزِ نا کِنہٕ خراب گژھن؟ خرابٕے گژھِ نا۔ ییٚتہِ گوٚو سُے لڑکہٕ اصل، ییٚمۍ ڈنڈٕ آسہِ تھوٚومُت گٔنڈِتھ، کالہٕ تہِ چوب، صُبحن تہِ چوب۔ یِہوٚے چھا نکاح؟ یہِ گوٚو نہٕ نکاح، یہِ گوٚو ظُلم۔ لہذا میانیو عزیزو، وقت ہیوٚتُن ژیر گژھُن۔ فرماوان، دیٖندٲری کٔرِہُن پنٕنۍ کوٗر حوالہٕ، دیٖندار کٔرِہُن پنُن جورٕ پسند۔ تِمنٕے آسِوٕ پتہ رشتہٕ کیٛاہ گوٚو، تِمنٕے آسِوٕ پتہ حقوٗق کیٛاہ گٔے، فرائض کیٛاہ گوٚو۔ تٔتھۍ نکاحس چھُو سکوٗن تہِ، قرار تہِ۔ ٲخری آیتس منٛز چھُ رۄب دپان دۄشوٕنی، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ یہِ پانہٕ ؤنۍ نکاح برونٛٹھ چھُو کوٚرمُت قول و قرار، ایگریمنٹ، کمٹمنٹ، عہد و پیمان، سُہ کٔرۍزیو برابر۔ دوٚپمُت چھِتھس، مےٚ چھُ کوٗرٕے یوت ضروٗرت، کورِ مٲلِس چھُ کوٗرٕے یوت دِنۍ۔ نکاحس چھِ زٕ خرچہٕ، اکھ گٔے وۄٹھل، بیٚیہِ گوٚو مہر۔ دۄشوے خرچہٕ چھُ گوٚبرس دِنۍ، کورِ مٲلِس چھِ صرف کیٛاہ دِنۍ؟ یہِ ییٚتہِ کورِ مٲلِس وننہٕ یِوان، زامن گٔے سوٗٹ، درٛوین گٔے قمیٖض یزار، ہشہِ ہیرس گوٚو سۄنہٕ وَس، تِہنٛدٮ۪ن شُرٮ۪ن گٔے ترٛامبان، ہُمن گوٚو یہِ، یِمن گوٚو یہِ، یہ سب غیروں کی دین ہے۔ اسلام اس چیز کی اجازت نہیں دیتا ہے۔ کورِ مٲلِس چھِ صرف دِنۍ کوٗر، بس، nothing more, it is ultimate. یہِ چھُ کٲفی۔ کورِ مٲلۍ رٔچھ 25 ؤرین، 27 ؤرین کوٗر، پتہٕ دیُتُن پننہِ کرٛیٚہنہٕ مازُک حصہٕ گوٚبرٕ مٲلِس۔ امہِ پتہٕ تہِ یی نہ گوٚبرٕ مٲلِس یَڑٕے۔ امہِ پتہٕ دپہِ سا یہِ، وۄنۍ أنۍ زِ مےٚ پھلٲنۍ چیٖز تہٕ پھِستٲنۍ چیٖز۔ وعدٕ چھِو کران، اسہِ ہسا چھِ کوٗر ضروٗرت، أمۍ دِژوٕ کوٗر، بس بیٚیہِ ژھٲنٛڈزِہوس نہٕ کِہیٖنۍ، یُتھ نہٕ پگاہ پنٕنۍ زُبان بدلٲیِو۔ واریاہ چھِ پران مایکن پٮ۪ٹھ نکاح، تِم پران کتہِ مسجدن منٛز نکاح۔ گۄڈٕنیتھ دپان، اسہِ چھُنہٕ کِہیٖنۍ ضروٗرت۔ أڑۍ چھِ ونان، یہِ تہِ حرام چانہِ گرِ کینٛہہ کھیوٚن، کوٚرُن گۄڈے حرام۔ ہتو کیازِ کوٚرُتھ حرام؟ کھیوٚو یہِ ژےٚ کھیوٚن چھُے، مگر لِمِٹس منٛز۔ چاے تہِ چےٚ، بتہٕ تہِ کھےٚ، ژےٚ کُس کری انکار، مگر حدس منٛز۔ پتہٕ دپان، کِہیٖنۍ نہٕ چانہِ گرِ اسہِ، حرام، سٕژن نہٕ، سٕژن نہٕ۔ رٮ۪تھ کھنٛڈ ییٚلہِ گژھان، پتہٕ کران اِنڈایریکٹلی أمِس کورِ ٹارچر۔ وۄنۍ چھُس مٲلِسے کرِہکھ فون، بیڈ انہِ ہی، توتہِ شوٗبہِ ہی پننُے کمرٕ۔ مٲلِسے کرِہکھ فون، LCD اگر آسہِ، توتہِ آسہِ ہکھ پانے تماشا وماشا وٕچھان۔ اگر وۄنۍ بستر زٕ ژور تہِ آسہِ ہن، سُہ تہِ گٔیاو۔ اگر ترٛامبان پانٛژھ شےٚ تہِ آسہِ ہن، تِم تہِ گٔیاے۔ پتہٕ چھُس ونان، اگر وۄنۍ وال ٹُو وال تہِ دی، سُہ تہِ ٹھیٖکھٕے۔ گۄڈٕنیتھ کیٛاہ؟ حرام، حرام۔ پتہٕ کیٛاہ؟ وۄنۍ ہُتہِ تہٕ رب دپان، قولوا قولا، بات سچی ہونی چاہیے، بات پکی ہونی چاہیے، بات سیدھی ہونی چاہیے۔ یہِ تہٕ یہِ گژھِ رلُن۔ ییٚتھس یُتھ نہٕ خۄد غرضی آسہِ تہٕ ییٚتھس آسہِ بدل، یہِ تہٕ یہِ رلہِ، سُے گوٚو ایمان۔ ییٚلہِ یتھ تہٕ یتھ آسہِ تضاد، دِلس تہٕ زیٚیہِ آسہِ تضاد، سُے گوٚو نفاق۔ سُہ کیٛاہ گوٚو؟ نفاق۔ رب دپان، تُہۍ بٔنۍزیو ایماندارانہٕ کتھ کرن وٲلۍ۔ ییٚلہِ تُہۍ یہِ کٔرِو، یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ اعمالن تہِ کرہو اصلاح، گۄنہن تہِ کرہو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس تۄہہِ منٛز اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ ربا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، محبت عطا، خوشحالی عطا، اسوٕنۍ زندگی عطا، ییٚمہِ گامہٕ کٮ۪ن امواتن مغفرت، چانٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن مغفرت۔ رب العالمین کٔرِن بیمارن شفا، بے روزگارن کٔرِن رُت روزگار عطا، سارنٕے مسلمانن کٔرِن جٲیز حاجات روا۔ پروردگارا، اسہِ سارنٕے دِ ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش نجات۔ پروردگارا، کورِ چھِ بالغ، نیک جوڑٕ کرُکھ عطا، نیٚچی چھِ بالغ، نیک جوڑٕ کرُکھ عطا۔ روحٲنی بیمارٮ۪ن کر شفا، جسمٲنی بیمارٮ۪ن کر شفا۔ مےٚ چھِ پنٕنۍ بُزرگ شخصیت وٕنکیٚنس سۭتۍ، محترم محمد یعقوب پرے حفظہ اللہ، یِمن چھُ خاص رشتہٕ گُزریومُت، خاص رشتہٕ دٔپِتھ گوٚو، یِمن چھُ گرٕ واجنہِ ہُنٛد بیمہٕ گُزریومُت۔ اللہ تعالیٰ ہس منٛگو، پروردگارا، تٔمِس کر مغفرت، قبر کرُس پر نور، لحد کرُس پر نور، لواحقینن کر صبر جمیل عطا۔ پروردگارا، ییٚمِس میانہِ کورِ تہِ چھُ والد صٲب گُزریومُت، تٔمِس کر قبر پر نور، تٔمِس کر لحد پر نور۔ پروردگارا، باقٕے یِم میٲنۍ عزیز و اقارب مختلف اطراف و اکنافو پٮ۪ٹھ آمٕتۍ، یِہنٛدٮ۪ن رشتہٕ دارن تہِ مغفرت، میانٮ۪ن رشتہٕ دارن تہِ مغفرت، سٲنۍ تمام ہم تہٕ غم کر دوٗر، پریشٲنی کر دوٗر، سکرات الموت کر سہل تہٕ آسان۔ پروردگارا، پٔتِم لمحات کر سہل تہٕ آسان، پٔتِم اَندٕ کر سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھاو در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ گزٲرِش کرو بچی ہٕنٛدِ طرفہٕ یِم وکیل محترم نذیر احمد بٹ صٲب ولد عبدالرحیم بٹ صٲب ساکنہ شمال پہلگام۔ رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہِ مُقدس سۭتۍ چھِ أسۍ مزمل جان سُنٛد نفس عادل حسین بٹ صٲبنِس نفسس اندر، زوجیتس اندر بعوض مہر بصورت نقد و زیورات 240,000 رۄپیہِ بخشان۔ تُہۍ چھِوا مزمل کورِ ہُنٛد نفس عادل حسین بٹ صٲبنہِ نفسہٕ خٲطرٕ بخشان؟ بخشان چھِوا؟ بخشان چھِوا؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالرشید میٖر صٲب تہٕ منظور احمد مغلو صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ لڑکہٕ سٕنٛدِ طرفہٕ یِم وکیل محترم جاوید احمد بٹ صٲب ولد غلام نبی بٹ صٲب، ساکن سالیہ پانژال پورہ۔ رب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین شہادت سۭتۍ، باقی مسلمان حاضری اندر چھِ أسۍ مزمل جانٕنۍ زوجیت عادل حسین بٹ صٲبنہِ زوجیتس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا مزمل جانہٕ سُنٛد نفس عادل حسین بٹ صٲبنہِ نفسہٕ خٲطرٕ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ۔ یِم ژےٚ سۭتۍ زٕ گواہ، محمد یوسف بٹ تہٕ جہانگیر احمد بٹ، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم۔ والسلام علیکم ورحمۃ۔